1400 ؤری، 1300 ؤری برونٛہہ یہِ لوٗکو ووٚنمُت اوس۔ تِمن پٮ۪ٹھ تُج کٲنٛسہِ نتہٕ کٲنٛسہِ اونٛگٕج، لیکن یِم کٔشیٖرِ ہٕنٛدۍ مولوین یہِ ووٚن، اتھ ؤژھ نہٕ وُنہِ تہِ اونٛگٕج، اور شاید قیامت تام تہِ وۄتھِ نہٕ۔ أمۍ سٕے مولویس چھِ أسۍ ناو ونان علامہ انور شاہ کشمیری رحمہ اللہ۔ یہِ زونِو نہٕ یہِ کُس اوس، یہِ زونِو نہٕ کُس اوس۔ وۄنۍ کتہِ زانناو بہٕ تہٕ زانناوِ مولوی غلام حسن یا مولوی مہدی صٲب، مےٚ گژھِ تیوٗت ٹایم، تھوڑا بہت کرٕ بہٕ تعارُف۔ أتی لگہِ اہمیت پتہ، بہٕ کیٛاہ یژھان، مےٚ کتھ توٚر فِکرِ، مےٚ کیٛاہ چھِ کتھ ونٕنۍ۔ ہُہ تھٲیزیو یاد، ونُکھ مٔشتٕے گژھِ پتہٕ۔ پوٗرٕ راتس ٲس لٲل تہٕ مجنوٗن چلان۔ پوٗرٕ راتس ٲس۔ پتہٕ ووٚن أمِس، ٲیا سمجھس منٛز؟ دوٚپنس، مےٚ آو سورُے سمجھس منٛز۔ اکٕے کتھ تٔرٕم نہٕ فِکرِ، یہِ لٲل ٲسا مرد کِنہٕ یہِ ٲس زنان ٲس۔ باقٕے توٚر سورُے مےٚ فِکرِ۔ تو کتھ تھٲیزیو بُنیاد یاد۔ مےٚ چھُ ونُن علم، علمس پٮ۪ٹھ کیٛاہ؟ یقین اور پھر۔ تو علامہ کشمیری اوس لولہٕ وُک، لولاب زٲنِوُن؟ کپوارہس منٛز۔ یہِ تہِ چھِ بیٛاکھ کتھ غلط تۄہہِ۔ کپوارہ چھِ ڈسٹرکٹ، لولاب چھِ تتھ معموٗلی اکھ علاقہٕ اکھ۔ کپوارِ سۭتۍ چھِنہٕ یِوان لولاب پرزناونہٕ، بلکہِ لولاب سۭتۍ چھِ یِوان کۄپوور پرزناونہٕ۔ تِکیازِ تتہِ درٛاوٕے نفر تیُتھ، یتھ زن اقبالن تہِ ووٚن، "پانی تیرے چشموں کا تڑپتا ہوا سیماب، اے وادی"، وادی کۄپوور ووٚنُن نہٕ کینٛہہ، تٔمۍ کیٛاہ ووٚن؟ وادی۔ تو گام موٗجوٗب آو شہر پرزناونہٕ، تِکیازِ شخصیت درٛاے۔ یہِ اوس گۄڈٕ پٮ۪ٹھَے عجیٖب۔ یہِ اوس نہٕ پَتَے عجیٖب کینٛہہ، یہِ اوس گۄڈٕ پٮ۪ٹھَے، گۄڈٕ وَنہٕ بہٕ گۄڈٕ پٮ۪ٹھٕ کیٛاہ اوس یہِ عجیٖب۔ کِتاب چھِ فیض الباری، یِم سٲنۍ زانَن مولوی حضرات، یِمَن چھِ چَتھ یِم آسان۔ بہٕ واریاہ پَران، یِمَن چھِ آسان چَتھٕے یِمَن اِنشاءاللہ۔ تَتھ منٛز چھِ لیکھِتھ، یہِ اوس 6 وُہُر۔ 6 وُہُر کِنہٕ 6 وُہُر؟ 6 وُہُر کِنہٕ کُس؟ انور شاہ۔ دَپان لولوٕکۍ لولاب، یَتھ أسۍ وَنان کٲشِر پٲٹھۍ لولو، آز چھِ وَنان لولاب، نَتہٕ کیٛاہ چھِ اَتھ وَنان؟ لولو۔ یہِ چھِ اَسہِ لولو، لولو گوٚو موتی۔ کیٛاہ چھِ؟ موتی۔ تَتہِ درٛاو نا موتی، لالے درٛاو تَتہِ۔ یہِ اوس 6 وُہُر کِنہٕ 6 وُہُر۔ اَتھ لولابَس منٛز ٲسۍ بٕڈٕ زٕ کران بحث۔ بٕڈٕ زٕ ٲسۍ کران۔ تِم دۄہٕکۍ بٕڈٕ زٕ۔ آز چھُنہٕ گریجویٹَس تہِ یِوان یہِ کَتھ سَمجھَس منٛز، بٔڑِس مُفتیَس نہٕ یِوان سَمجھَس منٛز۔ یِم زٕ چھِ بِہِتھ دربارا ژَٹان، أکِس جایہِ بِہِتھ کھٮ۪وان وَچہِ، بیٚیہِ کھٮ۪وان ڈوٗنۍ، بیٚیہِ کھٮ۪وان ترٛیلہٕ ہنا پٮ۪ٹھ کران بٔڑ۔ یِم لٔجہِ بحث کرنہِ۔ بحث چھِ کران، مرنہٕ پتہٕ چھا روحس تکلیف کِنہٕ جسمس تکلیف؟ کِنہٕ دۄنوَے چھِ تکلیف؟ بدنس مرنہٕ پتہٕ چھا تکلیف کس؟ روحس کِنہٕ جسمس کِنہٕ دۄنوَے؟ اور مرنہٕ پتہٕ چھا آرام روحس کِنہٕ جسمس کِنہٕ؟ اکھ بٔڑ چھِ ونان جسمس، بیٛاکھ بٔڑ چھِ ونان روحس، بیٛاکھ بٔڑ چھِ ونان۔ ہُہ چھُس پنُن دٔلیٖل دِوان، یہِ چھُس پنُن دٔلیٖل دِوان۔ یہِ چھُ ونان، اہن سا، ژےٚ ہیوٚتُتھ لُکس ژوٗر کٔرٕتھ ژےٚ کاندرس تس نیوٗتھ تیلہٕ وور، سُہ کھیوٚوتھ ژےٚ، سُہ کھیوٚوا روحن کِنہٕ سُہ کھیوٚو جسمن؟ وۄنۍ کس گژھِ تکلیف؟ جسم۔ ٹھیٖک چھُ۔ بیٛاکھ چھُس ونان، ہُہ اَن قرآن پوٚرُتھ ژےٚ، قرآن سۭتۍ گوٚو روح تازٕ، روح گوٚوا تازٕ کِنہٕ جسم گوٚو تازٕ؟ کُس گوٚو تازٕ؟ اَدٕ ثواب کتھ ترِ؟ یِم چھِ کران بحث، ہُہ چھِ پنٕنۍ دٔلیٖل، ہُہ چھِ پنٕنۍ دٔلیٖل دِوان، زٕ بٔڑٕ۔ یہِ چھِ بوزان یہِ کُس؟ یہِ لۄکُٹ شُر چھُ بوزان۔ آز چھِ سٲنۍ 6 وٕہٕرۍ ٹافی ژھانڈان بِچور۔ کیٛاہ ژھانڈان بِچور؟ ٹافی۔ پرٛٲنۍ 6 وٕہٕرۍ ٲسۍ آسان یزار روٚستُے۔ غما ٲسۍ نہٕ آسان کِہیٖنۍ تہِ۔ وۄنۍ چھُ شُرُے۔ وۄنۍ چھُ شُرُے۔ ترٛیٚیِم بُڈٕ آو۔ گوٚو تُہۍ کیٛاہ کران؟ دوٚپُن، یارٕ، مسلہٕ چلان، یہِ چھِ وَنان روحَس گژھِ عذاب تہٕ ثواب، یہِ چھِ وَنان جسمَس گژھِ عذاب تہٕ ثواب، یہِ چھِ پَنٕنۍ دٔلیٖل دِوان، تَلہ ژٕ وَن تہٕ ژٕ کَر فٲصلہٕ۔ أمۍ ووٚننَکھ، دوٚپُن، مےٚ ہسا چھُ باسان، بہٕ کَرٕ ما فٲصلہٕ، مےٚ چھُ باسان دۄنوَے گژھِ، روحَس تہِ جسمَس تہِ۔ رُت آسہِ تہٕ دۄنوَے تَرِ آرام، اور غلط آسہِ دۄنوَے تَرِ۔ دوٚپُن، چٲنۍ کیٛاہ دٔلیٖل چھِ؟ دوٚپُن، میٲنۍ دٔلیٖل بوٗزتو۔ یہِ چھُ بٔڑٕ کران، اَن پَڑھ بٔڑٕ کَتھ۔ کٕم کران چھِ؟ اَن پڑھ بٔڑ کتھ۔ ییٚتہِ شۄنٛگۍ أڑۍ بٔڑ، یِم واتن معراج سۭتۍ۔ چلو، یہِ کَرُن ہُشیار، یا کھالہِ مےٚ تہِ نیٚنٛدٕر۔ چلو، گژھان گژھان چھِ، مہ کٔرِو۔ کٔژِم بُڈٕ ژاو منٛز؟ ترٛیٚیِم بُڈن دوٚپُس، مےٚ چھُ باسان دۄنوَے۔ دوٚپمَس، کِتھ کٔنۍ؟ ژٕ چٲنۍ دٔلیٖل کیٛاہ چھِ؟ آز چھِنہ لاجِک، آز چھِ دٔلیٖل۔ دوٚپمَس، میٛٲنۍ کَتھ بوٗزتو، نفر ہسا چھِ زٕ۔ نفر چھِ، اکھ چھُ لوٚنٛگ، بیٛاکھ چھُ اوٚن۔ اکھ چھُ لوٚنٛگ، بیٛاکھ چھُ اوٚن۔ لوٚنٛگ چھُ بِہِتھ۔ لوٚنٛگ چھُ، اورٕ آو اوٚن، لور ڈکھوان، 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 ڈکھوان۔ لٔنٛگۍ وُچھ، کُس وُچھُن؟ یو دوٚپنَس، ژٕ کوٚت درٛامُت؟ ہے، دوٚپنَس، گژھٕ ہا کُن۔ ہے، دوٚپنَس، وَلہ بیٚہہ، دربارا ژَٹو۔ أسۍ ژَٹو کیٛاہ؟ دربار ژَٹو کُس؟ لوٚنٛگ تہٕ اوٚن۔ أمۍ ووٚننَس، أمۍ لٔنٛگۍ ووٚننَس، ژٕ کوٚت درٛامُت؟ ہے، دوٚپنَس، کیٛاہ وَنان یار، بۄچھا لٔجِم۔ بَتہٕ میوٚنٛڈ وٕچھے کانٛہہ ما دِیہِ ہے، بۄچھا چھَم لٔجمٕژ سَکھ۔ کَس ووٚنُن؟ لٔنٛگِس ووٚن کٔمۍ؟ أنۍ۔ ییٚلہِ ہُمۍ ووٚننَس أنۍ، لٔنٛگۍ تہِ ووٚننَس، ہو، مےٚ تہِ ہا پٔزی کِنۍ بۄچھا لٔجمٕژ۔ ہو، مےٚ نہ بَتہٕ میوٚنٛڈا بَنان۔ تَلہ وٕچھ کُنہِ جایہِ ما چھِ۔ لٔنٛگۍ ووٚننَس، دوٚپنَس، ہے، یوکُن بوز، مسلہٕ گژھِ حل، لیکن پریشٲنی چھِ بٔڑ۔ مےٚ برونٛہہ کَنہِ چھِ باغ۔ ہے، تِم مٮ۪وٕ ہا نَپہٕ نَپہٕ کران، ڈیلشس مٮ۪وٕ۔ لیکن بہٕ چھُس لوٚنٛگ، بہٕ ہٮ۪کہٕ نہٕ پٔکِتھ۔ اَنہِ ژےٚ چھِ یا ترٛٹھ، ژےٚ کَتہِ یی اَتھِ، ژےٚ کیٛاہ بُتھِ؟ ژےٚ کَتہِ یی؟ وۄنۍ کھٮ۪مہٕ ہو مٮ۪وٕ، بہٕ ہٮ۪کہٕ نہٕ پٔکِتھ، ژٕ ہٮ۪کَکھ نہٕ وٕچھِتھ۔ کوٚرمو بِہِتھ، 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 بِہِتھ۔ یِمو کوٚر مشورٕ۔ یِمن ترٛوو دٮ۪ماغس منٛز پلان اکھ۔ یِمن آو دٮ۪ماغس منٛز۔ أمۍ أنۍ ووٚننَس، دوٚپنَس، ہے، یوکُن بوز، اوٚن چھُ آسان اوٚنُے۔ یہِ ما چھُ سیوٚد آسان؟ لوٚنٛگ گوٚو تٔمۍ سُنٛد کھۄتَے۔ أنۍ ووٚننَس، دوٚپنَس، ہے، یوکُن بوز یارا، اگر نہٕ بہٕ وٕچھِتھ ہٮ۪کہٕ، کم از کم بہٕ ہٮ۪کہٕ پٔکِتھ۔ اور ژٕ اگر پٔکِتھ ہٮ۪کَکھ نہٕ، کم از کم ژٕ ہٮ۪کَکھ وٕچھِتھ۔ تَلہ ژٕ کر کٲم، ژٕ کھَس میٲنِس پھیٚکِس پٮ۪ٹھ سوارِ۔ ژٕ کر میٲنِس پھیٚکِس پٮ۪ٹھ کیٛاہ سوارِ؟ تُل، أنۍ تُل پھیٚکِس پٮ۪ٹھ کُس؟ لوٚنٛگ۔ أنۍ تُل پھیٚکِس پٮ۪ٹھ کُس؟ کھسہِ نا لوٚنٛگٕے، کھسہِ نا سُہ بیٚیہِ؟ وۄنۍ کُس چھُ پھیٚکِس پٮ۪ٹھ؟ لوٚنٛگ۔ وٕچھِتھ کُس ہیٚکہِ؟ یہِ چھُ وۄنۍ مےٚ سُہ وَنان، یُس زَن پھیٚکِس پٮ۪ٹھ چھُ، لوٚنٛگ، پَکہٕ یَپٲرۍ، پَکہٕ یَپٲرۍ، پَکہٕ یَپٲرۍ، دٔچھِنۍ پَکھ، کھووُرۍ پَکھ، وَتھ کُس ہاوان؟ لوٚنٛگ۔ پَکان کُس؟ ییٖتِس کالَس یِم باغَس منٛز ژاے، اَنان چھُ کُس مٮ۪وٕ؟ لوٚنٛگ چھُنہ مٮ۪وٕ وُچھ وُچھ والان، کَڑان ژوٚپا، وۄنۍ کَتہِ کھیٚیہِ یہِ سورُے؟ ڈِلشس، وۄزُل، ژٔپۍ جورا دِہو کُن دٔرِتھ، نِمس نہٕ دِوان۔ بٔرٕکھ یٔڈ، ٹینکی ییٚلہِ فُل گٔے، وۄنۍ چھُ یِمن نیرُن، وۄنۍ چھُ یِمن نیرُن۔ یِمو دوٚپ، ہے یار، بیٚیہِ لگہِ بۄچھِ، چھَنا بیٚیہِ تہِ تُلو کینٛہہ سۭتۍ، بٔرِکھ پننٮ۪ن چندن۔ بٔرِکھ کیٛاہ؟ پیٚکھ بٔرِکھ ہلمن منٛز تہِ۔ کیٛاہ بٔرِکھ؟ درٛاے مالِ غنیمت کھٮ۪تھ۔ یُتھُے گیٹس پٮ۪ٹھ وٲتۍ، ہورٕ آو باغہٕ وول۔ باغہٕ وٲلۍ رٔٹۍ۔ یہِ چھُ ترٛیٚیِم بٔڑ وَنان ہُمن دۄن، ؤنِو سا مار کَس پیٚیہِ؟ ؤنِو سا مار کَس؟ لٔنٛگِس پیٚیا کِنہٕ أنِس پیٚیہِ؟ ؤنِو سا۔ تُہۍ ؤنِو مار کَس پیٚیہِ؟ دۄنوَیَن پیٚیہِ۔ مار پیٚیہِ کیٛاہ؟ تِکیٛازِ لوٚنٛگ ہیٚکہِ نہٕ أنِس بغٲر کٔرِتھ، اوٚن ہیٚکہِ نہٕ لٔنٛگِس بغٲر کٔرِتھ۔ لوٚنٛگ کِہیٖنۍ تہِ کَرے، سُہ اوس وٕچھان پٔکِتھ ہیٚکہِ نہٕ کِہیٖنۍ۔ اوٚن کوتاہ تہِ پَکہِ، تٔمِس اوس نہٕ اَتھے یِوان تاونَس کِہیٖنۍ۔ یِم ییٚلہِ اَکھ أکِس مدد کوٚر، اَتھ کیٛاہ گوٚو مسلہٕ؟ دوٚپنَس، یِہوٚے چھُ مسلہٕ۔ دُنیاہَس منٛز یہِ رٕژ کٲم کٔر، سُہ کٔر روحن تہٕ جسمن رٔلِتھ کٲم۔ اور یُس زَن غلط کٔر، سُہ کوٚر روحن تہٕ جسمن رٔلِتھ کٲم۔ یِم ہٮ۪کن نہٕ اکھ أکِس بغٲر کٔرِتھ کینٛہہ۔ مرنہٕ پتہٕ اگر رُت آسہِ، دۄنوَیَن چھِ آرام، اور اگر مرنہٕ پتہٕ یِم خراب آسن، مرنہٕ پتہٕ کڑُن دۄنوَیَن کُچھُک۔ یہِ چھُ شاہ صٲب بوزان، عمر کۭژاہ چھِ؟ 60۔ یہِ چھُ وَنان شاہ صٲب، ییٚلہِ بہٕ پتہٕ فٲرِغ گوس، دیوبند مۄکلو مےٚ پٔرِتھ، 30، 35 ؤری۔ پتہٕ ہسا پٔر مےٚ علامہ قرطبی سٕنٛز تفسیٖر۔ سُہ چھُ اتھ پٮ۪ٹھ بحث کران کہِ مرنہٕ پتہٕ چھا روحس آرام کِنہٕ جسمس آرام کِنہٕ دۄنوَے؟ تکلیٖف چھا دۄنوَے کِنہٕ أکسٕے؟ بہٕ چھُس وٕچھان سُہ بحث کران کران، سُہ چھُ فٲصلہٕ کران، نہ سا دۄنوَے چھِ آرام تہٕ دۄنوَے چھِ تکلیٖف۔ اور دٔلیٖل چھِ دِوان أنۍ سٕنٛز تہٕ لٔنٛگۍ سٕنٛز تِژھٕے دٔلیٖل، یُس لولوَس منٛز ترٛیٚیِم بٔڑن ٲس دِژمٕژ۔ ترٛیٚیِم، یہِ کۭتِس کالس روز أمِس تہِ چیٖز؟ کتھ راوُس کر یاد؟ ارے تو رفیع، یہِ چھُ یوٗت اوسمُت ذہیٖن۔ بہٕ چھُس حدیث تھوڑا بہت پران نہ پرناوان، نۄم تہِ سٲنۍ عزیٖز پران پرناوان۔ مےٚ چھُ وٕچھمُت بارہا یتھ جایہِ بٔڑۍ بٔڑۍ محدثیٖن، بٔڑۍ بٔڑۍ کُنہِ حدیث پٮ۪ٹھ بحث کران کران ہینڈس اپ چھِ کران، امہِ علاوٕ ہٮ۪کو نہٕ أسۍ پٔکِتھ کینٛہہ، ٹوٹل ختم۔ مےٚ چھُ بارہا وٕچھمُت، تَتھ جایہِ چھُ یہِ لولوُک انور شاہ پنٕنۍ بحث شروع کران۔ یَتھ جایہِ ہٕنٛز بحث ختم، تَتھ جایہِ چھِ تٔمۍ سٕنٛز پرواز۔ بہٕ دِمہٕ ہا تۄہہِ مثال، لیکن تِم چھِ علمی مثال، تِم ہٮ۪کن یَتھ سمجھس منٛز یِتھ کِہیٖنۍ، یہِ کوٗتاہ بوٚڑ چیٖز اوس۔ اَکہِ دۄہ آو مصر پٮ۪ٹھ اکھ بوٚڑ بار محدث، محدث احمد حنبلی رحمۃ اللہ علیہ۔ یہِ حض اوس یوٗت بوٚڑ محدث۔ أمِس ٲس بخاری شریف تہٕ مسلم شریف زبٲنی یاد۔ مسلم شریف تہٕ زبٲنی۔ بیٚیہِ اوسُس عمر گٔمٕژ حدیث پرناوان۔ ذہیٖن۔ تَتھ زمانہٕ منٛز اوسُے نہٕ اَتھ علاقَس منٛز کانٛہہ۔ یہِ آو ہندوستان۔ ہندوستان گوٚو سُہ ہندوستان، ییٚتہِ أسۍ وَنان غیر منقسم ہندوستان۔ یہِ نہٕ أزیُک ہندوستان نہٕ کینٛہہ تہِ نہٕ۔ یوٚتُے یہِ شِکِس نہٕ، بِلکُل کُس اوس؟ برِ صغیٖر۔ لہذا آو۔ یہِ کَمہِ خٲطرٕ یی؟ عٲلِم کَمہِ خٲطرٕ یی؟ یہِ تُہُنٛد یہِ باغ وٕچھنہٕ خٲطرٕ؟ ہاں؟ یہِ کہِ علمہٕ وول یی کہِ علمہٕ وٕچھنہٕ خٲطرٕ؟ علمہٕ وول وٕچھ کُس؟ بہٕ چھُس اَکہِ دۄہ سفرس، مےٚ چھُ نفر اکھ سۭتۍ، وَتہِ پکان پکان چھِ مےٚ یہِ غٲب گژھان، وَتہِ پکان پکان چھِ مےٚ یہِ، بہٕ چھُس پرٛاران، یہِ کُس زَنان گوٚو؟ یہِ یِوان بیٚیہِ، ژٕ کَتہِ اوسُکھ؟ کینٛہہ، مےٚ ہسا یَتھ دُکانَس پٮ۪ٹھ نظر، یہِ کران سوپرٕ کپرٕ کٲم۔ کیٛاہ کران؟ یہِ وَتہِ وٕچھان، دِوان کپرَس نظر۔ أمِس کُس پرٛٹھ؟ کپرٕ وول گٔے کپرٕ وول، مٮ۪وٕ وول کرِ مٮ۪وٕ کٲم، ہُہ کرِ ہُہ کٲم۔ پرٛٮ۪تھ کٲنٛسہِ چھِنہ پَنٕنۍ۔ علمہٕ وول کیٛاہ گژھِ؟ علمہٕ وول حض آو علمہٕ، أمۍ حض دِژ پوٗرٕ ہندوستانَس نظر۔ أمِس کھوٚت نہٕ ہندوستان منٛز کانٛہہ ٹارِ پارِ۔ کُچھ نہیں، ہندوستان خالی۔ ییٖتِس کالس ووت یہِ گُجرات۔ گُجراتس منٛز سمکھیو أمِس پننہِ وقتُک بوٚڑ بار مُفتی، مُفتی مہدی حسن صٲب رحمتہ اللہ علیہ۔ یہِ اوس تھدِ پایُک محدث بیٚیہِ مُفتی۔ أمۍ ووٚننس، "شیخ، کیف وجدت الہند و علماءہ؟" ہندوستان تہٕ ییٚتِکۍ عٲلِم کیُتھ باسے؟ ہے، دوٚپمَس، "کیٛاہ سا کَتھ؟ ییٚتہِ کیُتھ کیٛاہ علمہٕ؟ یِم ہا چھِ ییٚتہِ سٲری۔" ییٚتہِ أمِس کھوٚت نہٕ ٹارِ کانٛہہ۔ بڑٮ۪ن بڑٮ۪ن مرکزن منٛز گوٚو۔ ییٚلہِ أمِس یہِ گوٚو، أمۍ ووٚن أمِس، دوٚپنَس، "ہے، ژٕ پھِرُکھ سٲرسٕے ہندوستانس، تَلہ یہِ دیوبند ہا چھِ لۄکٕٹ جاے اکھ، تور گژھ۔ دیوبند چھِ لۄکٕٹ جاے، ژٕ گژھ نا۔" ہے، دوٚپنَس، "تور کُس گژھِ یار؟ ییٚلہِ نہٕ بڑٮ۪ن شہرن منٛز تہٕ گامس منٛز کیٛاہ آسہِ، قصبس منٛز کیٛاہ آسہِ؟" دوٚپُس، "ہے، گژھ وٕچھُکھ ژٕ آمتُے یار، وۄنۍ پیٚیہِ نہٕ ژےٚ پرگاہ برگاہ کِہیٖنۍ تہِ۔" بہرحال، زیوٗٹھ واقعہ چھُ، الانوار چھِ کِتاب، تَتھ منٛز وٕچھزیو، الانوار، تَتھ منٛز وٕچھزیو یہِ۔ بہرحال، مجبوٗرن تہٕ ژاو یہِ۔ تِژھ کِنۍ اوس دیوبندس منٛز محترم مولانا حبیب الرحمان صٲب رحمتہ اللہ علیہ۔ یہِ اوس پژھٮ۪ن ہُنٛد سخ خیال تھاوان۔ یہِ اوس وٕچھان مسجد منٛز پوٚژھ ما آو، أمِس اوس مہمان خانہٕ ما نِوان، گیسٹ ہاوسَس ما نِوان، خدمت کران۔ أمۍ حض وٕچھ عرب پوٚژھ، أمۍ اوٚن فوراً، ژونُن مہمان خانس منٛز۔ اور اَتہِ ٲسۍ تِمن دۄہن عربٕکۍ لڑکہٕ پران، اَتہِ ٲسۍ تِمن دۄہن عربٕکۍ لڑکہٕ، ویٖزا اوس بنان، مےٚ سۭتۍ ٲسۍ پران لڑکہٕ، عربٕکۍ لڑکہٕ۔ مےٚ چھُ روٗدمُت کلاس فیلو، واریاہ عرب لڑکہٕ، مصرٕکۍ لڑکہٕ روٗدۍ مےٚ سۭتۍ پران دیوبندس منٛز۔ تو تِم دۄہ ٲسۍ اَتے پانس پران۔ أمۍ محتمم صٲبن کٔر کٲم، عربٕکۍ لڑکن جمع کٔرِتھ، دوٚپُن، "تۄہہِ چھُو پوٚژھ بۄن آمُت، أمِس کٔرِو خدمت۔ أمِس کٔرِو تُہۍ، زُبان چھُو بٲقۍ، کٔرِوس خدمت۔" بہرحال روٚٹُکھ یہِ خدمتس منٛز۔ صُبحس چھُ اورٕ چکرا پکان نیران، أمِس چھِ یِم عرب لڑکہٕ پرژھان، سٹوڈنٹس، "ژےٚ کیٛاہ باسے ییٚتہِ دیوبندس منٛز؟" دوٚپنس، "خدمت گُزار چھِ جانَے، مہمانس چھِ جانَے احترام کران۔ مہمانس چھِ کران کیٛاہ؟ أمۍ کٔر مےٚ خدمت پٔتمت۔ دوٚپنَس، علم؟ دوٚپنَس، علم کیُتھ آسہِ؟ یُس ہِندوستان، تیُتھُے آسہِ ییٚتہِ۔ تیُتھُے آسہِ کیٛاہ؟ ییٚتہِ کیٛاہ آسہِ؟ دوٚپُن، نہ، نظرا دِ توتہِ۔ دَپان، یہِ درٛاو نظر۔ بہٕ کَرٕ مۄختصر قٕصہٕ کَنہِ۔ یہِ درٛاو، ووت أکِس کلاسَس منٛز، یِتھ کٔنۍ ٲسۍ پرناوان سبق علامہ شبیر احمد عثمانی رحمۃ اللہ علیہ۔ علامہ شبیر احمد گوٚو سُے نفر، ییٚمۍ زَن پاکِستانُک دستوٗر بنوو۔ یہِ اوس دیوبندُک اُستاد۔ پاکِستانُک کیٛاہ بنوو؟ دستوٗر بنوو۔ أمِس چھُ مسلم شریفس شرح لیکھمٕژ عربی پٲٹھۍ، فتح الملم، زبردست شرح لیکھمٕژ۔ قرآن پاکٕچ تفسیر تہِ، تفسیر عثمانی وغیرہ وغیرہ، بوٚڑ عٲلِم اوس۔ یہِ ژاو أمۍ سٕنٛدِ کلاسَس منٛز۔ عرب چھِ آسان بے خوف، نِڈر، تِم چھِنہٕ سٲنۍ پٲٹھۍ بُزدِل آسان۔ تِکیٛازِ اَسہِ ییٚلہِ بویلر کۄکر کھیٚیہِ، أسۍ کِتھ بَنہِ؟ بویلرے بَنہِ۔ بہرحال، یہِ ژاو، گرٛین نہٕ کینٛہہ، کوٚرنَس سوال عربی پٲٹھۍ۔ ہُمۍ دیُت جواب، ہُمۍ کوٚر سوال، ہُمۍ دیُت جواب۔ سوالس جواب گوٚو شروع پوٗرٕ کلاسس منٛز، ییٖتِس کالس پیٖریڈ مۄکلیو۔ درٛاے، درٛاے، ژاو پننِس کمرس منٛز، یُس زن أمِس گیسٹ ہاوُس اوس۔ أمِس پرُژھ پننیو علاقہٕ کیو لڑکو، "كيف وجدت الأستاذ؟" یہِ کیُتھ چھُ؟ دوٚپنَس، ہے، باسان چھُ، علمُک مُشکا چھُ أمِس یِوان۔ علمُک مُشکا چھُ۔ وُنہِ تہِ کھوٚت نہٕ ٹارِ یہِ کِہیٖنۍ تہِ۔ عربس ٹارِ کھسُن چھُنہٕ۔ تَمہِ پتہٕ ووٚننَس کٔمۍ، ہے، بیٛاکھ کلاس چھُ یہِ لگن وول، تَتھ منٛز چھُ اکھ اُستاد پرناوان۔ یہِ اوس علامہ انور شاہ، یہِ اوس نوجوان، یہِ اوس نہٕ بُڈٕ پُڈٕ۔ دوٚپُس، وَلہٕ اور تہِ گژھو۔ یہِ گوٚو۔ شاہ صٲبن ییٚلہِ وُچھ نفر عربُک، شاہ صٲبن کوٚر یورے شروع عربی پٲٹھۍ تقریر۔ کیٛاہ کوٚرُن؟ یُتھُے عربی پوٚر تہٕ ہُمۍ کٔرۍ سوال۔ شاہ صٲبن دیُت جواب۔ أمۍ کٔرۍ سوال، أمۍ کٔر بیٚیہِ جواب۔ پوٗرٕ گنٹس روٗد سوال و جواب۔ یہِ درٛاو نٮ۪بر۔ صُبحس بیوٗٹھ بیٚیہِ یہِ۔ صُبحس بیوٗٹھ یہِ۔ بہٕ چھُس نہٕ یہِ نیرنُک ناو ہٮ۪وان کینٛہہ۔ زٕ ہفتہٕ روٗد یی چلان یہِ۔ کٔژ ہفتہٕ؟ برابر۔ یِوان ہُہ تیٲری کٔرِتھ سوال، شاہ صٲب جواب دِوان۔ مےٚ چھِنہٕ تِم سوال جواب وَنٕنۍ کینٛہہ، تِکیٛازِ تہِ چھِ علمی کَتھ، سُہ کَتہِ یی سَمجھَس منٛز۔ یُتھُے زٕ ہفتہٕ أمِس گٔے پیٚٹھی، مۄکلیو یہِ، یہِ درٛاو یہِ۔ شاہ صٲب درٛاے سبق پرنٲیِتھ۔ یہِ بیوٗٹھ أتی کلاسَس منٛز۔ یہِ پوٚژھ محدث۔ أمِس پرُژھ لڑکو، "كيف وجدت الأستاذ؟" یہِ کیُتھ چھُ؟ ژےٚ کوٚرُتھ أمِس سۭتۍ ییٖتٮ۪ن دۄہن بحث؟ دوٚپنَس، یوکُن بوٗزِو، یوکُن بوٗزِو۔ "لو حلفت أنه أعلم من أبي حنيفة ما حنثت في حلفي۔" اگر بہٕ قسم کھٮ۪مہٕ، أمِس چھُ ابو حنیفہ سٕنٛدِ کھۄتہٕ تہِ زیادٕ علم، بہٕ گژھٕ نہٕ پننِس قسمس منٛز حانث کینٛہہ۔ کیٛاہ ووٚن؟ مصری۔ بہرحال گٔے شور گوٚو، شور گوٚو۔ یی وَنان یِژھ کَتھ۔ یہِ کَتھ وٲژ حضرت علامہ انور شاہ کشمیٖرِس نِش۔ علامہ پٔژھۍ چھِ یِتھ کٔنۍ کَتھ ؤنۍمٕژ۔ شاہ صٲبن کوٚر بیٚکہِ دۄہ تقریٖر اور فرمووُکھ، "مہمان نے میری تعریف میں مبالغہ کیا ہے۔" أمۍ چھُ کوٚرمُت میانہِ کٔنۍ تعریٖف منٛز کیٛاہ کوٚرمُت؟ "ابو حنیفہ تو اتنا اونچا ہے، مجھے ان کے مدارک اجتہاد کا بھی پتہ ہی نہیں چل رہا ہے۔" ابو حنیفہ چھُ یوٗت تھوٚد، وُنہِ چھُنہٕ مےٚ تِمن اجتہادٕچ صورتحال پتہ لگان کینٛہہ۔ آز چھُ سون کوٚٹ ونان، ابو حنیفہ کُس گوٚو، امام ابو حنیفہ کُس گوٚو تہٕ انور شاہ کُس؟ یُس اوس لڑکہٕ، أمِس چھُس ونان بہٕ، یہِ چھِ ژھاوٕج یِوان، ژھاوٕج چھُوا ونان؟ ژھاوٕج زٲنِو نہٕ؟ ژھاوٕج دِوان پہاڑس ٹھۄلہٕ۔ پہاڑ پھُٹیا کِنہٕ ہینٛگہٕ پھۄٹن؟ نہ، تُہۍ ؤنِو پہاڑے پھُٹۍ۔ کانٛہہ بروسا چھُنہٕ۔ تو أمۍ کوٚر اعتراف کٔمۍ سُنٛد؟ بہٕ وَنہٕ بیٛاکھ، مےٚ چھِ پَتہٕ ہُہ کَتھ سَمجھاوٕنۍ ایمان۔ مےٚ چھِ سَمجھاوٕنۍ کَتھ ایمان، تاکہِ یہِ عظمت وایہِ کَتھ۔ حضرت تھانوی رحمۃ اللہ علیہ زٲنِو نہٕ؟ مولانا محمد اشرف علی رحمت۔ مولوی غلام حسن وَنیو کُنہِ دۄہ کیٛاہ چیٖز اوس۔ 1000 کِتاب لیٚچھِ تٔمۍ۔ کٔژ؟ عجیٖب غریٖب چیٖز۔ اور ییٖتیٛاہ تِمن دۄہن محدث، فقہا، علماء، سٲری ٲسۍ شاگرد بِہِتھ۔ تُہۍ چھِو سید سلیمان ندوی رحمۃ اللہ علیہ، سیرت النبی گوٚو، سیرت النبی بیٚہوان کس نِش؟ تھانوی صٲبس نِش، تھانوی صٲبس نِش بیٚہوان طالب علم۔ مولانا عبد الماجد دریاب آبادی، یوٗت بوٚڑ فلاسفر، مفسر، بضد شاگرد۔ مولانا عبدالباری ندوی، یوٗت فلسفہٕ کوٚر، یوٗت بوٚڑ عٲلِم، بالکل بیٚہوان معموٗلی اِنسان۔ یہِ اوس مقام کسُنٛد؟ حضرت تھانوی۔ بہٕ دِمہٕ بیٛاکھ مثال۔ مولانا سید ابوالاعلیٰ مودودی رحمتہ اللہ علیہ زٲنِو نہ؟ کینٛہہ ما آسن زانان؟ سُہ اوس پننہِ وقتُک تھدِ پایُک نفر۔ پننہِ وقتُک کیٛاہ اوس؟ واریاہ کِتابہٕ لیچھمٕژ۔ اَکہِ دۄہ گوٚو اکھ مسلہٕ اکھ۔ مسلہٕ گوٚو، ییٚلہِ یہِ نوٚو یہِ مایِک آو، مایِک سسٹم، کُس سسٹم؟ مایِک سسٹم آو نہٕ نوٚو۔ سوال گوٚو کھڑا، یہِ مایِک چھِ واتناوان ہور تانٮ۪تھ آواز۔ اگر امام اتھ پٮ۪ٹھ امامت کرِ، مقتدی ہیٚکیٛاہ اتھ پٮ۪ٹھ پٔتۍ کِنۍ اقتدا کٔرِتھ؟ مقتدی ہیٚکیٛاہ اتھ پٮ۪ٹھ اقتدا؟ نوٚو نوٚو مسلہٕ اوس۔ ییٚلہِ عٲلمن نِش آو مسلہٕ، عٲلمن کوٚر ساینس والٮ۪ن نِش تحقیق، تُہۍ ؤنۍ تو، یہِ کُس آواز چھِ؟ یہِ چھا اتھ پنٕنۍ آواز کِنہٕ چھِ بدل آواز؟ تِژھ گرٮ۪ن دیُت تِمو تحقیق، دوٚپُن، یہِ ہسا چھِ ایٖکو، یہِ نہ چھِ اصل آواز، یہِ چھِ الگ آواز، ہُہ چھُ الگ آواز۔ تِژھ گرٮ۪ن دیُت فتویٰ عٲلمو، اتھ پٮ۪ٹھ نہ سا ہٮ۪کو نہٕ نماز پٔرِتھ۔ اور یہِ فتویٰ دیُت حضرت تھانوی رحمتہ اللہ علیہ۔ کٔمۍ دیُت فتویٰ؟ حضرت تھانوی رحمتہ۔ لیکن تَمہِ پتہٕ بدلے ساینسٕچ تحقیق۔ تِمن دوٚپ، نہ، یہِ چھِ پنٕنۍ آواز، یہِ نہ چھَنہٕ ہُہ آوازا۔ تِژھ گرٮ۪ن دیُت فتویٰ علماء، نہ حض، اتھ پٮ۪ٹھ چھِ نماز پرٕنۍ جٲیز۔ اور فتویٰ دِنہٕ وول چھُ حضرت تھانوی صٲبُن شاگرد مفتی محمد شفیع رحمتہ اللہ۔ مفتی محمد شفیع رحمہ اللہ۔ ووٚنمو، علمی اختلاف چھُ، علمس چھَنہٕ پریشٲنی آسان۔ استادن دوٚپ غلط، شاگردن کیٛاہ ووٚن؟ صحیح۔ لیکن یہِ بُنیاد بدلے، تحقیق بدلے، تحقیق بدلے، توے بدلے مسلہٕ۔ یہِ مسلہٕ پرٛژھُکھ تِمن دۄہن، ییٚلہِ حضرت تھانویَن لیوٚکھ اتھ فتویٰ، پتہٕ ییٚلہِ نٔو تحقیق گٔیہِ، پتہٕ پرٛژھُکھ یہِ سید ابوالاعلیٰ مودودی رحمتہ اللہ سے مسلہٕ کہِ مایکہِ پٮ۪ٹھ اگر امامت کرو، پٔتۍ کِنۍ ہٮ۪کوا اقتدا کٔرِتھ؟ دوٚپُس، آ، جٲیز چھُ۔ کیٛاہ ووٚنُس؟ جٲیز۔ أمۍ ووٚن نہٕ، کٔمۍ دوٚپ نہٕ، ہے، حضرت تھانوی چھِ لیکھان کیٛاہ؟ ناجٲیز۔ حالانکہ تحقیق بدلے، توے بدلے کیٛاہ؟ جواب۔ مودودی صٲب اوس نہٕ لۄکُٹ نفر کینٛہہ، تٔمِس نہٕ گٔیو نہٕ ٹارِ کھسن وول کانٛہہ تتھ منٛز۔ تٔمۍ دیُتنکھ جواب، دوٚپُن، تۄہہِ چھُوا پتہ یہِ تھانوی کُس چھُ؟ أمِس کوتاہ علم چھُ؟ تھانوی اور میرے علم میں وہی نسبت ہے جو آفتاب اور ذرے میں نسبت۔ آفتاب اور ذرے میں۔ کتھ ترو پھیرِ؟ یہِ کِتاب کتھ منٛز چھُ لیکھِتھ؟ پرٛٲنۍ جماعت اسلامِک جنت گار ٲسۍ مطالعہ کران، نہ ٲسۍ نہٕ پران کِہیٖنۍ تہِ نہٕ۔ کِتاب چھِ اکھ شخصیات، کِتاب چھِ اتھ شخصیات منٛز چھُ لیکھِتھ، میرے اور تھانوی کے علم میں کیا فرق چھُ؟ جو آفتاب و ذرے میں۔ ذرہ اور، یہِ اوس تھانوی، وۄنۍ چھُنہٕ مےٚ تھانوی وَنُن کینٛہہ۔ أمِس تھانویَس پرٛژھُکھ اَکہِ دۄہ، آز چھِ لُکھ وَنان، تھانوی کُس اوس؟ او، ژےٚ کیٛاہ تٔری فِکرِ تھانوی کُس اوس؟ تھانوی وَن تِمَن، یِمو تھانوی پوٚر۔ أمِس تھانویَس پرٛژھ، ژےٚ چھی برٛونٛہہ کَنہِ بٔڑۍ بٔڑۍ عٲلِم آسان، تُہۍ چھِو تِمَن بَڑٮ۪ن عٲلمَن برٛونٛہہ کَنہِ واز پَران، ژےٚ ما کُنہِ دۄہ گرٛینا پینا گژھان؟ مطلب، بہٕ پَرٕ واز، مےٚ یہِ کانٛہہ بوٚڑ عٲلِم، مےٚ گژھِ وۄٹھ وۄٹھ گژھِ، میٲنِس شاگرد گژھِ مُشکِل تھوڑا بہت، نٔمِس یی اُستاد، أمِس گژھِ مُشکِل، نٔمِس گژھِ مُشکِل۔ دوٚپُس، ژےٚ چھی بٔڑۍ بٔڑۍ عٲلِم یِوان، ژےٚ ما گرٛینا گژھان کینٛہہ؟ دوٚپُن، نہ، دُنیاہُک کانٛہہ تہِ عٲلِم ییٖتن، مےٚ چھَنہٕ گرٛین گژھان کہِ بہٕ پَرٕ واز۔ صرف گژھِ نہٕ اکھ آسُن کینٛہہ۔ اگر یہِ لولوُک انور شاہ اوس مےٚ برٛونٛہہ کنہِ بِہِتھ، زن چھُم باسان وٲنجہِ پٮ۪ٹھ پل، زبان چھَم نہٕ پکان۔ کٔمۍ ووٚن؟ حضرت تھانوی رحمۃ اللہ۔ تصورٕے چھَنہٕ تھانوی کوٚت واتہِ شاہ صٲب۔ شاہ صٲب اوس شاہ صٲبٕے۔ أتھۍ ووٚن اقبالن، مرحوٗم اقبالن ووٚن۔ اقبال تہِ ما اوس عام مولویا، اقبال اوس نہٕ عام مولویا۔ اقبالس آو پرٛژھنہٕ، ژٕ کیٛاہ وَنان أمِس انور شاہ سٕنٛدِس بارس منٛز؟ دوٚپنَس، میون علم چھُ وَنان، تُہۍ گٔژھِو اِسلٲمی تٲریٖخن منٛز 500 ؤری پتھ۔ کوٗتاہ؟ 500 ؤری پتھ نہ سا چھُنہٕ اَسہِ یوٗت بوٚڑ عٲلِم اِسلٲمی تٲریٖخس منٛز اَتھے یِوان۔ اِسلٲمی تٲریٖخس منٛز یِوان کیٛاہ یِوان؟ اَتھے یِوان۔ کُس؟ حضرت۔ بوٗزِو، وۄنۍ چھِ مےٚ کَتھ وَنٕنۍ، تاکہِ ٹایم نہٕ مۄکلہِ، أسۍ مےٚ یُن کَتھ وَنٕنۍ، سُہ گژھِ مےٚ کَتھ یہِ بوزُن۔ شاہ صٲبَن کٔر ایٖمانٕچ تعریٖف۔ شاہ صٲبَن کٔر ایٖمانٕچ تعریٖف۔ تٔمۍ ووٚن تہِ، یہِ لُکھ چھِ وَنان، یہِ لُکھ وَنان چھِ، امام غزالی، امام رازی، باقٕے تِم چھِ وَنان تی، ایٖمانَس چھِ ناو تصدیق ما جاء به النبی صلی اللہ علیہ وسلم۔ ایٖمان چھِ ناو، یاد تھٲیِو، تصدیق ما جاء به النبی صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ تھٲیِو یاد، میون رحمتُک پیغمبر صلی اللہ علیہ وسلم، یُس دیٖن ہٮ۪تھ آو، یُس دیٖن لۄکٹہِ پٮ۪ٹھ بوٚڑ، سُہ ٲسِن قرآنٕچ تلاوت، نماز، روزٕ، یا بیت الخلا اژنُک طریٖقہٕ، یا مسجد منٛز اژنُک طریٖقہٕ، سُہ مسواک کرنُک طریٖقہٕ ٲسۍتن یا بٲژَس سۭتۍ سمکھنُک طریٖقہٕ ٲسۍتن، یُس دیٖن ہٮ۪تھ آو میون رحمتُک پیغمبر، سُہ سورُے دیٖن مانُن دِلہٕ سۭتۍ۔ سُہ مانُن دِلہٕ سۭتۍ۔ کَتھ طرف پھیٖرِ؟ حضور علیہ السلام یُس دیٖن ہٮ۪تھ آے، سُہ سورُے دیٖن مانُن دِلہٕ سۭتۍ۔ اَتھ چھِ ناو کیٛاہ؟ ایمان۔ یہِ ٲسۍ پرٛٲنۍ تہِ وَنان۔ یہِ ووٚن امام غزالین تہِ، یہِ ووٚن امام رازین تہِ۔ لیکن شاہ صٲبن لوٚگ اَتھ اکھ لفظ سۭتۍ۔ کیٛاہ لوٚگنُکھ؟ بٔڑۍ عٲلِم چھِنہٕ بٔڑۍ کَتھ کران، میٛٲنۍ پٲٹھۍ گٲنٛٹس تقریٖر، پتہٕ نہ مطلبے نیران تَتھ۔ یِم ٲسۍ کران لۄکُٹ لفظ استعمال۔ شاہ صٲبن کوٚر اَتھ اکھ لفظ ایڈ۔ دوٚپ، ہُہ چھُ ٹھیٖک، لیکن تَتھ تعریٖف منٛز چھِ کمی پانس۔ پوٗرٕ چھُنہٕ اَتھ وضاحت گژھان کینٛہہ۔ أمۍ بڑوو اکھ لفظ۔ شاہ صٲبن ووٚن، ایمان چھُ ناو تصدیق ما جاء به النبی صلی اللہ علیہ وسلم بالاعتماد علیہ۔ بالاعتماد علیہ۔ حضور علیہ السلام یہِ دیٖن ہٮ۪تھ آو، سُہ سورُے دیٖن دِلہٕ سۭتۍ مانُن، لیکن نبی سٕنٛدِس ذاتس پٮ۪ٹھ اعتماد کٔرِتھ، نبی سٕنٛز کتھ مانٕنۍ، نبی سٕنٛدِس ذاتس پٮ۪ٹھ۔ یہِ چھُ لۄکُٹ لفظ۔ اگر لفظو أسۍ کھولو، پتہٕ لگہِ پتہ کتاب لیکھتو أمۍ وۄنۍ کیٛاہ کتھ، أمۍ کٔمۍ؟ أمۍ شاہ صٲبن کیٛاہ وۄنۍ؟ تۄہہِ کیٛاہ باسیو کیٛاہ ووٚن؟ بوٗزِو، بہٕ کرٕ تھوڑا تشریح۔ أمۍ کیٛاہ ووٚن؟ بیٚیہِ سوٗنٛچِو۔ نبی پاک صلی اللہ علیہ وسلم یہِ دیٖن ہٮ۪تھ آے، یہِ سورُے دیٖن مانُن کَمہِ سۭتۍ؟ دِلہٕ سۭتۍ، لیکن نبی سٕنٛدِس ذاتس پٮ۪ٹھ اعتماد۔ اَمیُک مطلب کیٛاہ گوٚو؟ اگر ژٕ نبی سٕنٛز کتھ مانکھ دِلہٕ سۭتۍ، لیکن اعتماد کرکھ کٲنٛسہِ ساینٹسٹس پٮ۪ٹھ، یہِ چھُنہٕ ایمان۔ اگر ژٕ نبی سٕنٛز کتھ مانکھ دِلہٕ سۭتۍ، لیکن اعتماد کرکھ کٲنٛسہِ ڈاکٹرس پٮ۪ٹھ، یہِ چھُنہٕ ایمان۔ ژٕ کرکھ نبی سٕنٛز ذاتس پٮ۪ٹھ اعتماد، نبی سٕنٛز کتھ مانکھ ژٕ، دِلہٕ سۭتۍ مانکھ، لیکن ژٕ کرکھ عقلہِ پٮ۪ٹھ اعتماد، یہِ چھُنہٕ ایمان کینٛہہ۔ نبی پاک صلی اللہ علیہ وسلم کتھ مانکھ ژٕ، تصدیق کرکھ ژٕ، لیکن ژٕ اعتماد کرکھ کٲنٛسہِ ریسرچ، کٲنٛسہِ محققس پٮ۪ٹھ، اتھ چھُنہٕ ناو ایمان۔ ژےٚ چھے نبی سٕنٛز کتھ مانٕنۍ، نبی سٕنٛدِس ذاتس پٮ۪ٹھ اعتماد۔